نستہٕ پھُپٕج۔ قٲفل، حٲل، بیٚہوال، ژکھ، فی، پھرٛاٹھ، تھپہٕ تھارِ، پُرن۔ یِم ٲسۍ بارٕنۍ جورا۔ جورا گٔے زٕ۔ أکِس اوس ناو حبہٕ تہٕ بیٚیِس نبہٕ۔ نبہٕ اوس سیٚدٕ ہوٚل تہٕ قٲفل۔ سُہ اوس اجے مٮ۪نٛگہِ ٹوٗپۍ تھاوان۔ حبہٕ اوس زیٖرک تہٕ جکھن وول۔ زیٖرک گوٚو دانا، عقل مند۔ جکھن وول گوٚو محنتی، کٲم کرن وول۔ گرس منٛز اوسُکھ دۄہے دنٛدٕ وزُن آسان۔ دنٛدٕ وزُن کیٛاہ گوٚو؟ نیاے اوسُکھ آسان، لڑٲے جھگڑٕ اوسُکھ آسان بٲے بارنٮ۪ن دۄن۔ نبہٕ اوس نہٕ حبٕنۍ کانٛہہ کتھٕے مانان۔ ٲخٕر پیوکھ بیوٚن بیوٚن نیرُن۔ بیوٚن بیوٚن کیٛاہ گوٚو؟ الگ الگ پیوکھ نیرُن۔ حبہٕ لوٚگ رٕتۍ پٲٹھۍ گرٕ کرنہِ۔ اما پوٚز نبس وول شِکسن نال۔ ییٚلہِ وُٹھن متھن ژوٚمب انِمہٕ تہِ بیٚٹیوس نہٕ تہٕ گوٚو أکِس خۄجس نِش۔ دپان یُس ہسا یہِ اوس حبہٕ، سُہ ہسا لوٚگ اصل پٲٹھۍ پنُن کٲم کار کرنہِ۔ سُہ اوس کٲم کار کرن وول، دانا اوس، جکھن وول اوس، تہٕ ہُہ اوس بیٚہوال، قٲفل۔ دپان تٔمِس ہسا وول شِکسن نال، ییٚلہِ نہ سُہ وُٹھن متھن ژوٚمب انِمہٕ گوٚو، ییٚلہِ نہٕ تس کِہیٖنۍ اوس وۄنۍ کھٮ۪نس چٮ۪نس، نہ ٲسِس پونٛسہٕ نہٕ کینٛہہ، یہِ ہسا گوٚو أکِس خۄجس نِش، دوٚپنس، "مےٚ رٹھ ژٕ طلبس۔" طلبس گوٚو، "مےٚ رٹھ ژٕ موٚہنی کٔنۍ۔ خدمتا کرہے۔" خۄجن دوٚپُس، "مےٚ چھُ موٚہنیوٗ ضروٗرت، مگر مےٚ گژھِ سُہ موٚہنیوٗ آسُن، ییٚمِس نہٕ زانٛہہ ژکھ کھسہِ، شرارت کھسہِ۔ ییٚمہِ ساتہٕ ژکھ کھسٮ۪س، تَمہِ ساتہٕ ژٹس بہٕ نس۔" خۄجن دوٚپنس، "مےٚ چھُ موٚہنیوٗ ضروٗرت، مگر ییٚمہِ ساتہٕ ہسا اگر ژےٚ کُنہِ ساتہٕ ژکھ کھٔژٕے، بہٕ ہسا ژٹے نس۔" نبن دوٚپُس، "مےٚ حض چھُ یہِ شرط منظوٗر۔" خۄجن کوٚرُس طلب مُقرر تہٕ بیوٗٹھ نبہٕ موٚہنی گٔری کرنہِ۔ گوٚو طلب کیٛاہ گوٚو؟ تنخواہ ونخواہ کوٚرنس، کوٗتاہ دیٖہس رٮ۪تس، تہٕ بیوٗٹھ حبہٕ اتہِ وۄنۍ موٚہنی کنہِ۔ نبہٕ، حبہٕ نہٕ۔ پگاہ درٛاو نبہٕ دانٛد جوٗریا ہٮ۪تھ زٔمیٖن واینہِ۔ شامن آو تھٔکِتھ ژھیٚنِتھ تہٕ ترٛٲوٕن لر۔ چھِنہ أسۍ اورٕ تھکان، پتہٕ ترٛاوان لر یِتھ پٲٹھۍ شۄنٛگان۔ بِچارس حٲل ما ٲسٕس، ژکہِ اوس نا بیٚہوال۔ اَوٕ سببہٕ اوسُس انٛگ انٛگ دۄکان۔ انٛگ انٛگ دۄکُن کیٛاہ گوٚو؟ تانس تانس ٲسٕس دگ۔ انٛگ انٛگ گوٚو، تانس تانس ٲسٕس دگ۔ پگاہ ییٚلہِ دانٛد ہٮ۪تھ بیٚیہِ درٛاو، خۄجن دوٚپُس، "شامن أنۍزِ کھٮ۪ن چٮ۪ن تہٕ زالُن تورے۔" زالُن کیٛاہ گوٚو؟ زیُن۔ زالُن کیٛاہ گوٚو؟ زیُن۔ نبہٕ آو شامن ژھرِوٕے اتھو واپس۔ خۄجن ووٚنُس، "کھٮ۪ن چٮ۪ن تہٕ زالُن اوٚنتھا؟" نبن ووٚنُس، "اہن حض تہٕ خۄجہِ صٲب، دانٛد وایان وایان کتہِ انہٕ ہا بہٕ یِم چیٖز؟ ژٕ کُس ظُلما چھُکھ یہِ کران؟" خۄجہِ ووٚتھ أمِس، دوٚپنس، "گوٚو ژےٚ کھٔژٕے ژکھ۔" نبن ووٚننس، "یہِ چھُ ژکھِ لایقٕے، ٲخٕر انصاف تہِ چھا کانٛہہ چیٖزا؟" نبن ووٚنُس خۄجہِ، "گوٚو ژےٚ مونُتھ زِ ژےٚ کھٔژٕے ژکھ۔" یی ونان ونٲنۍ ووٚتھ تھوٚد تہٕ ژٔٹٕن نبس نس۔ بِچارس نبس روٗز بُتھِس پٮ۪ٹھ صرف نستہٕ پھُپھٕج۔ پھُپھٕج گوٚو نستہِ ہُنٛد گۄڈ پیوٗنٛتاہ اکھ نِشان۔ نبہٕ ووت ودان ودان گرٕ۔ حبن ییٚلہِ تسُنٛد یہِ حالہِ بد بوٗز تہٕ درٛاو خۄجس انتقام ہینہِ، بدلہٕ ہینہِ۔ خۄجن کوٚرُس نہٕ شکھٕے زِ شوٹھ چھُ نبس بوے۔ خۄجن روٚٹ وۄنۍ حبہٕ طلبس تہٕ شرط روٗد زِ دۄہس کٲم کٔرِتھ شامس کھٮ۪ن چٮ۪ن تہٕ زالُن انُن۔ بیٚیہِ اگر حبس ژکھ کھسہِ تہٕ تس تہِ یی نس ژٹنہٕ۔ حبن ووٚن خۄجس، "خۄجہِ صٲب، مےٚ حض چھُ یُتھُے فی رژھا اکھ۔" کیٛاہ، مےٚ تہِ چھِ اکھ کتھِ رژھا اکھ ونٕنۍ۔ دوٚپنس، "بہٕ ہسا آسہٕ شامس کھٮ۪ن چٮ۪ن تہٕ زالُن انان، مگر اگر ہسا اسہِ دۄیو منٛز، اگر ژےٚ تہِ ژکھ کھٔژٕے، بہٕ ژٹے نس، اگر مےٚ کھسہِ تہٕ ژٕ ژٔٹۍ زِم نس۔" خۄجن مانیو نہٕ گۄڈٕ کینٛہہ تہٕ مگر یہِ سونٛچُن پتہٕ مونُن، دوٚپُن، "ہے، مےٚ کیٛاہ چھُ نۄقصان، بہٕ نِمہٕ أمِس گۄڈے نس ژٔٹِتھ۔" پگاہ ییٚلہِ حبہٕ دانٛد ہٮ۪تھ کھہس کُن درٛاو، خۄجن دوٚپُس، "مےٚ چھِ تیٖر زٕ پانٛژھ، یِم تہِ نِتکھ اوٗرۍ۔ دانٛد تہِ وایکھ تہٕ تیٖرن تہِ دِکھ نظرا نظرا۔" حبن دِتۍ پھرٛاٹھ پونٛش۔ پھرٛاٹھ پونٛش کیٛاہ گوٚو؟ البانہِ پھرٛاٹھ زٕ ژور دِتِن، پونٛشہِ گٔے زٕ ژور پانٛژھ دِتِن تہٕ کوٚڑُن تھکھا۔ پتہٕ گوٚو تہٕ مورُن کٹھ اکھ۔ کیٛاہ مورُن؟ کٹھ اکھ۔ پھٕٹرٲوٕن البٲنۍ۔ کٔرٕن زِنۍ گِڑا تیار۔ بانس أکِس منٛز تُلُن آبہٕ سیرا تہٕ درٛاو واپس۔ ووت یہِ۔ خۄجہِ ووٚننَس، "اوٚنتھا ژےٚ کھٮ۪ن چٮ۪ن تہٕ زالُن؟" حبن ووٚننَس، "اہن حض، کَٹھ اوٚنمَے مٲرِتھ، اَلبٲنۍ أنۍمَے پھٕٹرٲوِتھ تہٕ آب اوٚنمَے کۄلہِ ہُنٛد۔" خۄجن ووٚنُس دَنٛدَس تَل اوٚنٛگٕج ترٛٲوِتھ، "ہے، بَڑٕ عجیٖب موٚہنیوٗ چھُکھ ژٕ۔" حبہٕ خۄجہِ سٕنٛز کَتھ ژٔٹِتھ، "گوٚو میٛٲنِس کارَس پٮ۪ٹھ کھٔژٕے ژےٚ ژَکھ؟" "نہ نہ، ژَکھ کھٔژٕم نہٕ، مگر یِتھیو کارو سۭتۍ ہے مےٚ گَرٕ وٲران گژھِ۔" خۄجن ووٚننَس، "ژٕ اگر دۄہَے کَٹھا مارَکھ، اَلبٲنیا پھٕٹراوَکھ، مے گَرَے وٲران گژھِ۔" حبن ووٚنُس اَسان اَسان، "نہ حض، مےٚ دوٚپ ژےٚ ما کھٔژٕے ژَکھ؟ گَرٕ بجا تھاوُن گٔے میٛٲنۍ کٲم۔" گَرٕ بجا تھاوُن گوٚو گَرٕ آباد تھاوُن۔ حبہٕ لوٚگ وۄنۍ خۄجس پوٗرٕ پٲٹھۍ پتہٕ۔ گرا لوٚگ پُرن پرٛاٹنہِ، گرا ہیٚتِن بانہٕ پھُٹراوٕنۍ۔ شۄنٛگنہٕ وِزِ لوٚگ کٲم کرنہِ تہٕ کامہِ وِزِ چھُ شۄنٛگان۔ خۄجہِ اوس زورے جِگر کٔرِتھ، برداش کٔرِتھ۔ پرٛٮ۪تھ وِزِ اوس حبس دپان، "مےٚ چھَنہٕ ژکھ کھسان۔" اکہِ دۄہ دیُت دستار پِلناوان پِلناوان حبن خۄجس ترُک۔ کیٛاہ دیُتنس؟ ترُک۔ خۄجس اوس دستار لاگُن، اپٲری دیُت حبن أمِس ترُک۔ خۄجس آو جانہِ منس پٮ۪ٹھ تہٕ دوٚپنس، "ژٕ چھُکھ نہٕ پننٮ۪ن جامن منٛز، بلاے چھے کھۄرن تل وٲژمٕژ۔ بلاے چھے کھۄرن تل، یہِ ژٕ ترٛاوتھ نہٕ بہٕ وۄنۍ کینٛہہ۔" "اہن حض، تہٕ مےٚ کیٛاہ زن کوٚر؟ گوٚو ژےٚ کھٔژٕے ژکھ؟" حبن ووٚنُس در جواب۔ "نہ نہ، ژکھ کھٔژٕم نہٕ، مگر ژٕ چھُکھ کران تٔتھۍ لایق۔" خۄجن ووٚنُس۔ "گوٚو نا ژےٚ کھٔژٕے ژکھ، ژےٚ چھے ژکھ کھٔژمٕژ؟" حبن ووٚنُس۔ خۄجہِ اوس وۄنۍ جوابٕے سونٛچان زِ حبہٕ ووٚتھ یاشا کٔرِتھ تھوٚد، چندٕ منٛز کوٚڑُن کھوٗر تہٕ تھپہٕ تھارِ نیٖنَس نس ژٔٹِتھ۔ خۄجس روٗز بُتھِس پٮ۪ٹھ نستہٕ پھُپٕج تہٕ بس۔